اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس ٹیچر نذیر احمد، UPS ترکپورِ پٮ۪ٹھ۔ آز سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد سبق نمبر 4، ییٚمیُک عنوان لداخ پٮ۪ٹھ چِٹھۍ چھُ، یِم ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو بچو، گۄڈٕ کرٕ بہٕ چِٹھِ ہٕنٛدِ حوالہٕ اکھ مختصر تعارف تۄہہِ برونٛہہ کنہِ پیش۔ ٹاٹھیو بچو، آز برونٛہہ 50، 60 یا 100 ؤری برونٛٹھ اوس نہٕ ساینسن ییٖژ ترقی کٔرمٕژ کینٛہہ۔ ییٚمہِ وقتہٕ لوٗکھ چِٹھٮ۪ن ہٕنٛدِ ذٔریعہٕ اکھ أکِس خبر اتر پرژھان ٲسۍ۔ ٹاٹھیو بچو، اگر کانٛہہ اکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکس یا اکہِ ریاستہٕ پٮ۪ٹھ بیٚکِس ریاستس گژھِ ہے، چاہے کٲم کرنہِ گژھِ ہے، چاہے مُلٲزِم آسہِ ہے تہٕ ڈیوٹی آسہِ ہٮ۪س، فوجس منٛز آسہِ ہے یا تعلیٖم حٲصِل کرنہٕ باپتھ گژھِ ہے، تَمہِ وقتہٕ ٲسۍ نہٕ أزِکۍ پٲٹھۍ ٹیلی فون یا موبایل فون کینٛہہ۔ تہٕ اس لیے ٲسۍ تَمہِ دۄہ لوٗکھ قلم تُلِتھ پننٮ۪ن رشتہٕ دارن، پننٮ۪ن یارن دوستن یا گرِکٮ۪ن اَمی قلم تُلِتھ پتہٕ کاغذس پٮ۪ٹھ چِٹھۍ لیکھِتھ تِمن خبر اتر پرژھان۔ اتھ چِٹھِ اوس اکھ فٲیدٕ یہِ تہِ کہِ لیکھن وول اوس ییٚمہِ جایہِ پٮ۪ٹھ سُہ چِٹھۍ لیکھِ ہے، سُہ اوس کران کٲم، سُہ اوس تتیُک جغرافیٲیی حالات، تتیُک وۄتھُن بِہُن، تتیُک کھٮ۪ن چٮ۪ن، تتیُک سیٲحتی مقام، یِمن پٮ۪ٹھ تہِ روشنی تراوان۔ ٹاٹھیو بچو، توے چھُ یہِ آز یُس یہِ لداخ پٮ۪ٹھ چِٹھۍ یتھ تُہنٛدِس نصابس منٛز چھُ، اتھ چھُ یِہوٚے اکھ مطلب کہِ چِٹھٮ۪ن ہُنٛد کۭژاہ اہمیت ٲس برونٛہہ کالہِ۔ ٹاٹھیو بچو، لداخ پٮ۪ٹھ چِٹھۍ تہِ چھِ یِژھٕے اکھ چِٹھۍ یتھ منٛز جغرافیٲیی حالات چھِ آمٕتۍ باونہٕ۔ اکھ دوس چھُ پننِس بیٚکِس دوستس چِٹھۍ لیکھِتھ امہِ لداخ پٮ۪ٹھ، لداخ جغرافیٲیی حالات یا تتِکۍ سیاحتی مقام یا تتِکۍ عبادت گاہن متعلق لیکھان۔ تہٕ وۄنۍ نِمہٕ نہٕ بہٕ تُہُنٛد زیادٕ وقت کینٛہہ، وۄنۍ ترٛاوو اتھ چِٹھِ پٮ۪ٹھ نظر کہِ یہِ کِتھ پٲٹھۍ چھُ یِوان لیکھنہٕ۔ ٹاٹھیو بچو، گۄڈٕنیتھ چھُ یِوان دٔچھنہِ اندٕ جایہِ ہُنٛد ناو لیکھنہٕ، پتہٕ چھُ یِوان ڈیٹ، یِتھ پٲٹھۍ ییٚتہِ چھُ یِوان اتھِ لیہہ، 16 جوٗن 2005۔ یہِ چھِ اَسہِ ایگزامپل 2005۔ لیہہ، 16 جوٗن 2005، اشوک جی آداب۔ یعنی چِٹھۍ لیکھن وول چھُ لیکھان پننِس دوستس، یَس ناو چھُ اشوک جی۔ تمیُک مطلب گوٚو، گۄڈٕ چھُ یِوان لیکھنہٕ دٔچھنہِ اندٕ جایہِ ہُنٛد ناو، پتہٕ تَمہِ بۄنہٕ کَنہِ ڈیٹ، پتہٕ چھُ تَتھ ژھٮ۪نان اکھ پکُن کھووُر کُن تہٕ لیکھُن چھُ یَس أسۍ چِٹھۍ لیکھان آسو۔ بۄنہٕ کَنہِ لیکھو پتہٕ سلام، سلام پتہٕ یہِ چھِ لیکھان یِتھ پٲٹھۍ کہِ تۄہہِ تَریو فِکرِ، دَیہِ بوٗزِن وارٕ کارٕ ٲسِو۔ مےٚ گٔے وۄنۍ زٕ رٮ۪تھ یور آمتِس، اَتھٕ وَتھَے آیم نہٕ چِٹھۍ لیکھنَس۔ اوترٕ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس کھجل۔ ٹاٹھیو بچو، کھجل گژھُن گوٚو شرمندٕ گژھُن۔ از ٲس چھُٹی تہٕ لیٚچھِم یہِ چِٹھۍ۔ لداخ چھُ کوہستٲنی علاقہٕ۔ یہِ مےٚ تۄہہِ ووٚنمو وۄنۍ، یہِ چھُ لیکھان اَتھ منٛز۔ لداخ چھُ کوہستٲنی علاقہٕ، یعنی یہِ لوٚگ جغرافیٲیی حالات لیکھنہِ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قدٕ ژھوٚٹۍ امبٕرۍ ژوٗنٛٹھۍ ہی گول بُتھ کٔرِتھ، رِوایتی پوشاک لٲگِتھ، ہُل گٔنٛڈِتھ لوٗکھ چھِ زیادَے مٲرۍ مٔنٛدۍ۔ یعنی وۄنۍ چھِ یہِ لوٗکَن ہُنٛد کران، تِہُنٛد سٹرکچر کیٛاہ چھُ، تِہُنٛد شکل کِژھ چھِ آسان۔ یَتھ علاقَس منٛز چھِ لوٗکھ بُدھ مت مانَن وٲلۍ۔ ٹاٹھیو بچو، بُدھ مت مانَن وٲلۍ گٔے یِم مہاتما بُدھ سٕنٛز تعلیٖم پٮ۪ٹھ آسان عمل کران۔ تِمن چھِ وَنان بُدھ مت۔ یِمن چھِ بود ونان۔ یِم چھِ مہاتما گوتم بدھ سٕنٛدِس ؤنمٕتِس تہٕ ہٲومٕتِس طریٖقس پٮ۪ٹھ عبادت کران۔ یتھ چھِ بدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موجود۔ یِمن خانقاہن چھِ تِم گمپا ونان۔ أسۍ ہٮ۪کو یِمن وِہار تہِ ؤنِتھ۔ یِم گمپا چھِ پننہِ مون ژِتھٕر مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ ٹاٹھیو بچو، مون ژِتھٕر گوٚو ییٚلہِ کُنہِ کُٹھچٮ۪ن أنٛدرِمن لبن پٮ۪ٹھ شکلہٕ آسن بناونہٕ آمژٕ، تتھ چھِ ونان مون ژِتھٕر۔ یِم گمپا چھِ پننہِ مون ژِتھرٕ مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ مون ژِتھٕر آو تۄہہِ سمجھ، مےٚ ہیٚچھنٲو تۄہہِ۔ از ونمو بہٕ کینٛژن گمپاہن مُتعلق کینٛہہ کتھٕ۔ ٹاٹھیو بچو، گمپا گٔے تِم جایہِ یِمن منٛز بدھ مذہبٕچ تعلیٖم یی دِنہٕ، تِمن چھِ ونان گمپا۔ ٹاٹھیو بچو، پگاہ پرو أسۍ نٔیِس ویڈیوس منٛز انشاءاللہ کہِ یِمن گمپاہن مُتعلق۔ لداخس منٛز چھِ کینٛہہ گمپا یِم اتھ چِٹھِ منٛز آمٕتۍ وننہٕ، یہِ مےٚ تۄہہِ برونٛہے ووٚنمو کہِ اتھ منٛز چھِ یِوان پتہٕ، تمہِ وقتہٕ ٲسۍ یِوان پتہٕ یِمن چِٹھٮ۪ن منٛز لیکھنہٕ جغرافیٲیی حالات تہِ، عبادت گاہن مُتعلق تہِ، رِوایتی پوشاکن مُتعلق تہِ، کھٮ۪ن چٮ۪ن کٮ۪ن آدابن تہِ، مُختٔلِف رِوایات تہٕ رِواج یہِ ٲسۍ، تہِ ٲسۍ یِوان اَتھ منٛز لیکھنہٕ بیٚکہِ جایہِ، اَمہِ جایہِ ہٕنٛدۍ، تاکہِ یِتھ پٲٹھۍ ٲسۍ گژھان یہِ پنٕنۍ گرِکٮ۪ن یا پنٕنٮ۪ن یارن دوستن وَنان، بہٕ کَتھ رِواجَس منٛز یا بہٕ کَتھ ماحولَس منٛز چھُس وٕنکیٚنَس بیٚہوان تہٕ مےٚ کَم مُشکِلات یا مےٚ کَم آسٲیِش چھِ وٕنکیٚنَس دٔستِیاب۔ تہٕ اِنشاءاللہ نٔیِس ویٖڈیوَس منٛز واتناوو أسۍ یِمَن گمپاہن مُتعلِق پَرو أسۍ، تہٕ ٲسِن اِجازت۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔